السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کران تُہۍ سٲری حضرات ٲسِو خیر و عافیت سان۔ پروردگار عالمین تھٲینو صحت و سلامتی سان اور بیٚیہِ کٔرِن اَسہِ سارنٕے ایمان واجیٚنۍ زندگی عطا۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ أکِس مُسلمانس کۭتیاہ حقوٗق چھِ بیٚیِس مُسلمانس پٮ۪ٹھ۔ بے شمار حقوٗق آسنہٕ باوجوٗد کٔرِکھ شےٚ حقوٗق بیان کہِ أکِس مُسلمانس چھِ بیٚیِس مُسلمان بٲیِس پٮ۪ٹھ شےٚ حقوٗق، چاہے سُہ مستورات ٲسِن، چاہے سُہ مٔہنیوٗ ٲسِن۔ اور تتھ منٛز کوٚرُکھ گۄڈٕنیُک یُس زن حق چھُ أکِس مُسلمانس بیٚیِس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ مُسلمان سلام آسہِ کران، امہِ سلامہِ ہُنٛد جواب چھُ دیُن، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ حقوٗقن اندر دٲخل سپدان کہِ سلامہِ ہُنٛد جواب گژھِ یہِ مُسلمان بوے دیُن۔ اپٲرۍ چھُس وٲجباتن اندر تہِ یِوان اور یپٲرۍ چھُس حقوٗقن منٛز تہِ یِوان۔ دوٚیِم یُس زن حق چھُ أکِس مُسلمان بٲیِس بیٚیِس مُسلمان بٲیِس پٮ۪ٹھ، سُہ چھُ ییٚمہِ ساتہٕ یہِ بٮ۪مار آسہِ گژھان، ییٚمہِ سٕنٛز خبر گیری کرٕنۍ، ییٚمِس گرٕ گژھُن اور ییٚمِس اتا پتہ ہیوٚن۔ یہِ چھُ حقوٗقن منٛز تہِ اور بیٚیہِ چھُ أمِس اِنسانس پٮ۪ٹھ لٲزِم سپدان اوٚتھن گژھُن۔ ترٛیٚیِم یُس زن ییٚمِس اِنسانس، مُسلمانس أکِس تہٕ بیٚیِس پٮ۪ٹھ حقوٗق چھِ، تِم چھِ ییٚمہِ ساتہٕ یہِ اِنسان یہِ دُنیا چھُ ترٛاوان، یہِ عالم چھُ ترٛاوان، یہِ جہان چھُ ترٛاوان، اَمہِ پتہٕ چھِ یہِ انتقال کران، اَمہِ پتہٕ چھِ أمِس نمازِ جنازہ پران أمِس اِنسانس۔ اَمہِ ساتہٕ تہِ چھِ أمِس مُسلمانس حقوٗقن اندر یِوان کہِ ییٚمِس مُسلمان بٲیِس پزِ نمازِ جنازہ پران یا مُسلمان بیٚنہِ یُس تہِ ییٚمہِ دُنیا منٛز درٛامُت آسہِ، حقوٗقن منٛز چھُ یِوان أمۍ سُنٛد نمازِ جنازہ، اَتھ منٛز گژھِ شٲمِل گژھُن۔ ژوٗرِم حقوٗق یُس زن چھُ أکِس مُسلمانس بیٚیِس مُسلمانس، سُہ گوٚو ییٚمہِ ساتہٕ یِم دعوت آسن أکِس اکھ کران، یہِ دعوت گژھِ نہٕ رد کرٕنۍ کِہیٖنۍ، یہِ دعوت گژھِ قبوٗل کرٕنۍ۔ اور پوٗنٛژِم حقوٗق کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو کہِ ییٚمہِ ساتہٕ أکِس اِنسانس پۄنٛد یی، یعنی کہِ یَتھ أسۍ وَنان چھِ چھینٛک، اُردو پٲٹھۍ چھِس وَنان چھینٛک، اور ییٚمہِ ساتہٕ یہِ پۄنٛد چھِ یِوان، اکھ اِنسان چھُ اَمہِ ساتہٕ الحمدللہ رب العالمین پران، اور ییٚمہِ ساتہٕ یِم باقی مُسلمان آسن بوزان، بیٛاکھ مُسلمان بوے آسہِ بوزان یا بیٚنہِ آسہِ بوزان، ییٚمِس چھُ جوابن وَنُن، یرحمکم اللہ۔ اللہ اکبر، کوتاہ سہل تہٕ آسان چھُ یہِ دیٖن کوٚرمُت کہِ اَمہِ سۭتۍ بڑیو تۄہہِ ماے تہٕ محبت۔ اور شیٚیِم یُس زن چھُ أکِس مُسلمانس بیٚیِس مُسلمانس پٮ۪ٹھ حق، سُہ گوٚو مظلوٗم سٕنٛز مدد کرٕنۍ۔ لہذا کٔرِتھ أسۍ گژھو یوٚت نہٕ تیوٗت اسلامس کُن پنٕنۍ زندگی انٕنۍ، تاکہِ سٲنۍ زندگی گژھِ یتھ دُنیاہس اندر تہِ کامیاب اور تتھ دُنیاہس اندر تہِ کامیاب۔ انشاء اللہ الرحمن، بیٚیہِ مِلو تۄہہِ سۭتۍ برونٛٹھ کُن۔ تیٖتِس کالس تُہۍ تہِ خۄدایس حوالہٕ، بہٕ تہِ خۄدایس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔